اَسہِ ٲس آش، پرٛٮ۪تھ کٲنٛسہِ چھِ آسان مٲلِس ماجہِ پنٛنِس نیٚچوِس پٮ۪ٹھ آش۔ روزان چھُس کریام آباد، ڈسٹرکٹ پُلوامہ۔ مےٚ حظ اوس بچہِ ییٚتہِ سینٹرل جیل آگرہ۔ تہٕ پتہٕ حظ گوٚو سُہ 18مہِ کوٚرُکھ اَسہِ ہینڈ اوور تہٕ 19مہِ واتنوو اَسہِ گرٕ۔ تہٕ 25مِس تام اوس سُہ ٹھیٖک حظ گرِ اَصٕل پٲٹھۍ۔ تہٕ پتہٕ حظ توٚر سُہ ماتامال 25مہِ شامس۔ تہٕ پتہٕ حظ درٛاو تَتہِ 27مہِ دُپہرن 2 بجہِ بٲگۍ۔ تہٕ پتہٕ حظ چھِ تَتہِ پٮ۪ٹھ یِوان مِسِنگ۔ وۄنۍ حظ چھُس بہٕ اپیٖل کران، سُہ اوس بٮ۪مار تہِ، تٔمِس اوس ہارٹس پرابلم۔ اگر سُہ کُنہِ جایہِ آسہِ پیوٚمُت کینٛہہ، کٲنٛسہِ نِش آسہِ، اَسہِ دِیِن راہ دِلا واپس۔ پانٛژن دۄہن حظ روٗد گرِ، پتہٕ توٚر ماتامال شیٚیِمہِ دۄہ یور، 25مہِ شامس بٲگۍ۔ 27مہِ درٛاو تَتہِ 2 بجہِ۔ تہٕ پتہٕ ووت نہٕ گرٕ کِہیٖنۍ، پتہٕ چھُنہٕ اتا پتہ کِہیٖنۍ، یپٲرۍ اوس بٮ۪مار۔ اگر حظ کُنہِ جایہِ پیوٚمُت چھُ یا کٲنٛسہِ کُنہِ جایہِ، تہٕ اَسہِ دِہن راے لِلا، دِہن اَسہِ واپس۔ مےٚ چھُ کُنُے سہارٕ۔ روٗدۍ وۄنۍ أسۍ مُسافِر، اَسہِ روٗد نہٕ کٕہٕنۍ سہارٕ۔ تہٕ اَدٕ کیٛاہ، أسۍ گٔے وۄنۍ تنہا۔ وۄنۍ اگر تہِ یُتھ یُتھ کینٛہہ آسہِ اَسہِ، تیٚلہِ دیٖتن اَسہِ سٲنِس خانَس نار تہٕ اُڑٲیتن اَسہِ بٲژَن دۄن تہِ تیٚلہِ۔ اَسہِ حظ چھِ یِہوٚے اپیٖل، اَسہِ اوس یِہوٚے سہارٕ، أسۍ کیٛاہ کَرو وۄنۍ؟ پیٚتٕر حنان بن یعقوبس۔ اَسہِ حظ چھُ یہِ زیُٹھ بوے، یِم حظ ٲسۍ بٲژ زٕ ترٛےٚ۔ وۄنۍ حظ ییٚلہِ اورٕ جیلہٕ منٛز گوٚو یَلہٕ تہٕ یہِ حظ آو اورٕ، پانٛژن شیٚن دۄہن اوس یہِ گرِ۔ شیٚیہِ دۄہہِ حظ اوس أمِس فون یِوان کیٛاہ تام، یہِ اوس اورٕ یورٕ کران، أمِس ٲس خطرناک پریشٲنی۔ نہ اوس أمِس دٮ۪ماغ کران کٲم، نہ اوس یہِ رُکان کُنہِ جایہِ، نہ اوس یہِ کَتھ کران کٲنٛسہِ۔ أمِس ٲسۍ أسۍ نصیحت کران، ییٚلہِ وۄنۍ یہِ غلطی کرکھ، کینٛہہ کرکھ، وۄنۍ وات پننِسٕے گرس تہٕ روز پننے گرِ۔ أمۍ حظ ووٚن اورٕ یِتھ، مےٚ کٔرِو تُہۍ خانٛدر، بیٚیہِ کرٕ بہٕ کینٛہہ کار وار۔ مگر أمِس حظ ٲسۍ اورٕ یِوان فون وون، ٲسۍ یِوان أمِس، اَکہِ ساتہٕ کوٚرُس SHO صٲبَن تہِ فون، مگر تٔمۍ حظ ووٚن اَصٕل پٲٹھۍ، ژٕ بیٚہہ گرِ اَصٕل پٲٹھۍ، ژےٚ ووٚنُے نہٕ ٹوٹلی کانٛہہ کینٛہہ۔ أسۍ چھِ وۄنۍ کران اپیٖل، اگرے کٲنٛسہِ کُنہِ جایہِ آسہِ پیوٚمُت، کٲنٛسہِ نِش آسہِ، سُہ دِیِن مہربٲنی کٔرِتھ واپس۔ بس یِژٕے چھِ اَسہِ اپیٖل۔ یہِ حظ گوٚو یہِ 27مہِ حظ گوٚو یہِ مِسِنگ۔ یہِ حظ گوٚو ییٚتہِ، ییٚتہِ حظ درٛاو یہِ پُلووم تہٕ تَپٲرۍ گوٚو پَتہٕ یہِ ڈاکٹرَس نِش، گوٚو ماتامال۔ ماتامال حظ چھُ أمۍ بَتہٕ وَتہٕ کھیوٚمُت 1 بَجہِ تہٕ تَتہِ چھُن دوٚپمُت گَرِکٮ۪ن، بہٕ دِمہٕ باغَس کُن نظر۔ ہارٹَس گوٚم خبر کیٛاہ۔ پَتہٕ ییٚلہِ ہُم گٔے 2-5 مِنٹہِ بعد باغَس کُن، تَتہِ اوس نہٕ سُہ کِہیٖنۍ۔ پَتہٕ نہ حظ لوٚگ نہٕ تَنہٕ پٮ۪ٹھ پَیی، أمۍ حظ چھُ موبایل سُچ آف کوٚرمُت۔ وۄنۍ حظ چھِ أسۍ اپیٖل کران، اگر کُنہِ جایہِ پیوٚمُت آسہِ، کیٛاہ آسہِ، کٲنٛسہِ نِش آسہِ، اَسہِ دیٖتو واپَس۔